أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. القراءة الواضحة الجزء الأول للشيخ مولانا وحيد الزمان قاسمي الكيراني. الحمد لله نحن وصلنا إلى الدرس العشرون وقد انتهينا في درس الماضي الدرس 19. الحمد لله ام كتاب هند كنو لسن سبدي اس تم پت اس اميك وهم لسن وشان پت مس درس سندر يعني درس العشرون تحت مز يس نو قاعده اخ او سو گو فعل نہیں يعني اگو امر يل تو اورڈر چھو دیوا کس کمانڈ چھو دیوا کس تو تحت مز وش اس کی تتھ منٛز چھِ شےٚ سیگ یِوان، مطلب یِم زَن مُخاطبَس اَندَر تِم ترٛےٚ مُذکر تہٕ مونسٕکۍ سیگ چھِ تِمنٕے چھِ أسۍ دِوان حُکُم، گوٚو تِمنٕے چھِ بَنان فعلہِ اَمر. تہٕ پَتہٕ وٕچھ اَسہِ بیٛاکھ چیٖز کہِ اگر وۄنۍ اَسہِ یعنی منع آسہِ کَرُن کٲنٛسہِ نَفرَس سۭتۍ کَرو أسۍ یِمنٕے شٮ۪ن سیگَن، تَتھ منٛز آسَن مُخاطبٕکۍ مُذکر ترٛےٚ مونسٕکۍ آسَن ترٛےٚ. تَتھ منٛز وٕچھ اَسہِ راتھ کہِ أسۍ کِتھ کٔنۍ چھِ فعلہِ نہی بَناوان، اَتھ چھِ أسۍ دٲخٕل کَران لا اَناہِیا لا اَناہِیا، جیسے لا تزہب لا تزہبا لا تزہبو لا تزہبی لا تزہبا لا تزہبنا. یِتھ کٔنۍ فعلہِ اَمرَس منٛز گژھان چھِ کٲم، ٲخری یُس مُزاہرُک حرف آسان چھُ یُس فایو اِن یُوَر پاکٮ۪ٹ وول چھُ تَتھ چھِ لَگان جزم، نوٗنہِ عرابی والٮ۪ن چھُ نوٗن گِران اور نوٗنو نِصف والٮ۪ن چھُ نوٗن روزان برقرار. اَمرَس منٛز اوس گژھان اَکھ چیٖز کہِ یُس علامت المُزاہرہ اوس سُہ اوس گِران، فعلہِ نہیٖیَس منٛز چھِنہٕ سُہ گِران، سُہ چھُ روزان أتی، باقٕے چھِ تِتھَے کٔنۍ جیسے لا تجلِس لا تجلِسا لا تجلِسو لا تجلِسی لا تجلِسا لا تجلِس نہ، یہِ پوٚر اَسہِ راتھ. البتہ اَکھ قٲیدٕ اَکھ اوس اَسہِ کُنوُہمِس لیسنَس منٛز پَرُن، سُہ پوٚر نہٕ اَسہِ وٕنۍ کِہیٖنۍ. سُہ گوٚو پھیلٕچ اَکھ قٕسٕم اَکھ چھِ پھیلٕچ اَکھ قٕسٕم اَکھ یُس اَسہِ اِنشاء اللہُ تعالیٰ پَرٕنۍ چھِ. تَتھ چھِ أسۍ وَنان اللازِم اور بیٛاکھ قٕسٕم چھِ تَمِچ المُتعدی. اللازِم المُتعدی اللازِم المُتعدی ٹھیٖک چھا؟ گوٚو یہِ چھِ فعلٕچ سُہ اَکھ قٕسٕم اَکھ یُس اَسہِ پٔتمِس دَرسَس اَندَر آیہِ، سَمٕجھ چھُو تَران؟ مِثال کے طور پَر بہٕ دِمہٕ تۄہہِ اَکھ مِثال اَکھ یَتھ جایہِ، مِثال کے طور پَر بہٕ وَنہٕ جَلَسا حامِدُن عَلَى الْکُرسِیِّ جَلَسا حامِدُن عَلَى الْکُرسِیِّ ٹھیٖک چھا؟ اَمیُک ترجُمہٕ کیٛاہ چھُ؟ حامِد بیٹھا کُرسی پَر، حامِد بیٹھا کُرسی پَر. جَلَسا کیٛاہ چھُ؟ یہِ چھُ فعل ٹھیٖک. حامِد کیٛاہ چھُ؟ فایل سَبجَکٹ. یعنی کٲم کٔمۍ کٔر؟ حامِدَن ٹھیٖک چھا؟ اوٚبجَکٹ چھا اَتھ؟ نہ. تیٚلہِ آسہِ سُہ اگر چھِ یہِ چھُ اوٚبجَکٹ اَکہِ اعتبار، مگر اگر أسۍ وَنو روٗل اعتبار اوٚبجَکٹ تیٚلہِ چھِنہٕ یہِ اوٚبجَکٹ، کیٛازِکہِ تیٚلہِ چھِ گژھِ تَتھ زَبر آسٕنۍ، مفعول چھِ آسان زَبر وول، گوٚو یہِ چھُنہٕ اوٚبجَکٹ کِہیٖنۍ ٹھیٖک چھا؟ یہِ ہٮ۪کو أسۍ ژٔٹِتھ تہِ اَتھ، مِثال یہِ ہٮ۪کو أسۍ ژٔٹِتھ تہِ اَتھ، أسۍ زَن تہِ وَنو مِثال کے طور پَر جَلَسا حامِدُن، حامِد بیٹھا، کَمپٕلیٖٹ سٮ۪نٹٮ۪نٕس یا کِہیٖنۍ نہٕ چھُنہ کَمپٕلیٖٹ، گوٚو اَسہِ توٚر سَمٕجھ کہِ حامِد ہَسے، یا وَنو أسۍ خراجا حامِدُن نِکلا، یہِ تہِ توٚر اَسہِ سَمٕجھ، سَمٕجھ چھُو تَران؟ گوٚو اَتھ چھِنہٕ اَسہِ شَباش اوٚبجَکٹٕچ ضٔروٗرت، اَتھ فعلَس چھِ أسۍ وَنان لازِم. سَمٕجھ چھُو تَران؟ اگر وۄنۍ عربی طور أسۍ ڈیفِنِشَن یاد تھاوو، لیکھنہٕ بہٕ کینٛہہ
تُہۍ تھٲیزیو یاد. فرماوا ہوا ما یکتفی بفاعلہ ولا یحتاج الی مفعول بہ. دَپان یُس یُس پنٛنہِ فاعلہِ سۭتۍ مُکمل گژھِ سُہ فعل سُہ ؤرٕب یُس پنٛنِس فاعلہِ سۭتۍ مُکمل گژھِ تَتھ چھِنہٕ مفعولٕچ ضروٗرت پیٚوان. سَمجھ چھُو تَرا؟ گوٚو اَمہِ قٕسمٕکۍ یِم فعل آسان چھِ اَسہِ تِمن چھِ أسۍ وَنان لازِم. ٹھیٖک چھِ حظ؟ پَتہٕ گٔے دوٚیِم قٕسٕم. یہِ کیاہ آسہِ تیٚلہِ؟ مُتعدی کیاہ گٔے تیٚلہِ؟ آ مُتعدی معنی گوٚو اَصلی چھُ یہِ فعل درٛامُت تعدا منٛز. تعدا یتعدا. تعدا یتعدا معنی گوٚو پار کرنا. تعدا یتعدا معنی گوٚو پار کرنا. پار کرنا مطلب گوٚو یہِ چھُنہٕ فایلسٕے پٮ۪ٹھ بحث کران. یہِ فیل چھُنہٕ پنٕنِس یعنی سبجیکٹسٕے پٮ۪ٹھ بس کران بلکہِ یہِ چھُ پار گژھان اَمہِ علاوٕ تہِ. یہِ چھُ دَپان نہ مےٚ چھُ اوبجیکٹ تہِ ضروٗرت, مےٚ دِیو اوبجیکٹ. گوٚو یہِ چھُ تلاش کران کٔمِس؟ اوبجیکٹس. أمِچ مِثال کیاہ چھِ؟ مِثال کے طور پر أسۍ وَنو, أسۍ زَن تہِ وَنو مِثال اکھ یَتھ جایہِ أسۍ وَنو قۄرانٕچ مِثال چھِ قتل داوود. قتل داوود. قتل داوود علیہ السلامنی قتل کیا کِس کو؟ گوٚو ذہنَس منٛز روٗد نہ اَتہِ خلجان. گوٚو یہِ چھُنہٕ کَمپٕلیٖٹ. اگر چھِ قتل چھِ فعلہِ ماضی, یِتھَے کٔنۍ ہُتہِ چھِ فعل, مگر ہُمۍ دیُت اَسہِ کَمپٕلیٖٹ مانا تٔتی. تَتھ پیوٚو نہٕ اَسہِ اوبجیکٹٕچ ضروٗرت. یَتھ چھِ اوبجیکٹ ضروٗری اَنُن. تیٖتِس کالَس دِی نہٕ مانا یہِ کَمپٕلیٖٹ. قتل داوود, بوزَن وول چھِ وَنان کُس کوٚرُن قتل, اَسہِ ؤنِو کُس ہیوٗ کوٚرُن قتل. گوٚو اَسہِ چھُ ضروٗری اوبجیکٹ اَنُن پٔتۍ کِنۍ سُہ کُس چھُ. جالوٗد. تہ قۄرانَن کوٚر اِستعمال تہ. گوٚو مفعول چھُ آسان, مفعول کیُتھ چھُ آسان؟ منصوٗب آسان. گوٚو یَتھ گوٚو یہِ فاعل. شَباش. یہِ کیاہ گوٚوس؟ یہِ گوٚو مفعولن بِہی. مفعولن بِہی منصوٗبُن. سَمجھ چھُو تَران؟ گوٚو کَتھ چھِ وَنان مُتعدی؟ سُہ فعل یُس نہٕ فایلسٕے پٮ۪ٹھ اِکتِفا چھِ کَران بٔلکہِ یہِ چھُ پانَس سۭتۍ سۭتۍ ژھانٛڈان مفعول تہِ. سَمجھ چھُو تَران؟ اور بعض اوقات یِتھ کٔنۍ تُہۍ ہُتہِ تہِ آسہِ اوترٕ پوٚرمُت, بعض اوقات چھِ کینٛہہ فعل تِم آسان یِم اَکہِ کھۄتہٕ زیادٕ اوبجیکٹ چھِ ژھانٛڈان. تِمَن چھِنہٕ أکسٕے پٮ۪ٹھ یعنی یَڈ یِوان, تِمَن چھِنہٕ أکسٕے پٮ۪ٹھ یَڈ یِوان کینٛہہ. تِم چھِ دَپان نہ اَکھ گژھِ اَسہِ گۄڈنیُک اوبجیکٹ تہِ آسُن, بیٛاکھ تہِ آسُن. آ سُہ پَرو نہٕ أسۍ فِلحال. آ یوٗتاہ ہَنا چھِ کٕلیَر. گوٚو تُروا تۄہہِ ڈِفرَنٕس سَمٕجھ دۄن فعلَن منٛز؟ گوٚو اَکھ سُہ قٕسٕم یُس اَسہِ فایلسٕے پٮ۪ٹھ مُکمل گژھان چھِ مانا, تَتھ چھِنہٕ مفعولٕچ ضروٗرت پیٚوان کِہیٖنۍ, تَتھ چھِ وَنان لازِم. یِم تہِ چھِ واریاہ فعل اَسہِ. اور بیٛاکھ قٕسٕم گٔے سُہ یِم ژھانٛڈان چھِ پانَس سۭتۍ مفعول, تَتھ چھِ وَنان مُتعدی. ٹھیٖک چھا؟ مۄکلیو اَسہِ, یہِ اوس اَسہِ پٔتمِس دَرسَس اَندَر اَصلی پَرُن. تہٕ وٕچھِو تُہۍ تَرُن کوکُن. آ نہ سُہ سُہ پوٚرُو تۄہہِ, مطلب وٕچھِو تُہۍ توکُن تَرُن, یوکُن تۄہہِ وَہَم گُمان تہِ اوسُو کِہیٖنۍ. آ فِلحال اَسہِ کَتہِ تام پَرے یہِ دَرس راتُک؟ آ وَلا طرفہ اِسوتا اَمامہ. ٹھیٖک چھا؟ تمہِ پَتہٕ چھُس وَنان اِزہب اِل المسجِد. اِزہب. اِزہب کیاہ چھُ؟ مطلب فعل, کُس ہیوٗ فعل چھُ یہِ؟ یہِ چھا ماضی, یہِ چھا مُدارا, یہِ چھا اَمر, یہِ چھا نہی؟ نہ تیٚلہِ آسہِ اَسہِ نہ لابرو فعل اَمر. اِزہب تُ جا. زہب یزہبو اِزہب تُ جا کہاں؟ اِل المسجِد. مسجِد کی طرف. گوٚو اِزہب کیاہ شَبش؟ فعلُ اَمرِن. اَینا فاعِلُہُ؟ فایل چھُ مُستَتِر. تٔمۍ سُنٛد پرٛوناوُن کُس چھُ اَتھ منٛز؟ اَنتا. ٹھیٖک. اِلا حرفُ جَر المسجِدی شَبش پَتہٕ مُتعلِق بِل فعل جُملہٕ فعلیہ. تَمہِ پَتہٕ چھُس وَنان وَعبُدِ اللّٰہَ. اَصلی چھِ یہِ فعل عبدا. عبدا عبدا چھُوا پَے کیٛاہ گوٚو؟ عبدا مُزارع بَنِس یَعبُدُ. اَمر چھُس بَنان اُعبُد. ٹھیٖک چھا؟ سَمجھ چھُو تَران؟ اَمر کیٛاہ بَنہِ اَتھ؟ اُعبُد تُ عبادت کَر. ٹھیٖک چھا؟ گوٚو اَمر کیٛاہ چھُ اَتھ؟ اُعبُد. حمزاہَس کیٛاہ چھُ آمُت؟ غمہ. کیٛازِ؟
کیازِ کہِ مُضارِعس منٛز چھِ عین کلمس پٮ۪ٹھ ضمہ، یتھ تہِ چھُ دیُن ضمہ، ٹھیٖک چھا؟ مٔنٛزمِس حرفس کیاہ چھُ ییٚتہِ؟ ضمہ، ییٚتہِ تہِ چھُ ضمہ دیُن. اُعبُد، آ، وٕنکیٚنس اوٚن أمۍ واو حرفہِ عطف درمیانس انٛدر اوٚنُس نہ، یی نہٕ وۄنۍ حمزہ پرنہٕ، کیازِ یہِ چھُ حمزے عارضی یا وصل، وصل تہِ ہٮ۪کوس ؤنِتھ، تَوے رلو أمۍ ڈایریکٹ یہِ وَ بُد، چوٗنٛکہِ پَتہٕ یُس دال اوس، دالس ٲس جزم سکوٗن، اتھ کیازِ آیہِ کثرت رانہٕ رلانہٕ موٗجوٗب، ٹھیٖک؟ وَعبُد اللہ، اور تو عبادت کر اللہ کی، اور ژٕ کر اللہ تعالیٰ سٕنٛز عبادت. گوٚو مسجد کمہِ خٲطرٕ چھُ گژھُن؟ سیاست ڈِسکشن کرنہٕ خٲطرٕ. عمران خان کوٚت ووت، پاکِستان کوٚت ووت، پھلٲنۍ کوٚت ووت، فِستٲنۍ کوٚت ووت؟ حمام چھُ مسجِدٕے، آ، اَتہِ چھِ أسۍ نٮ۪ماز تہِ پَران. اگر نہٕ اَتہِ نٮ۪ماز جٲیِز آسہِ ہے کِہیٖنۍ، تیٚلہِ آسہِ یہِ نٮ۪ماز مسجِد ہُنٛد الگ حِصہٕ اَکھ، یہِ چھُ اَتہِ چھِ أسۍ نٮ۪ماز تہِ پَران، ٹھیٖک چھا؟ گوٚو بہرحال مسجِد چھِنہٕ اَمہِ غرضہٕ خٲطرٕ، اگر چھِ دُنیٲیی کَتھ چھِ مسجِد اَنٛدر جایِز، مگر تَتھ گژھِ آسُن رُت کاز، رُت کاز یہِ کہِ تَتھ منٛز گژھِ مُسلمانَن ہُنٛد منفعتُک مسلہٕ آسُن وغیرہ، مگر پَتہٕ ما چھُ دۄہ رات تٔتھی سۭتۍ، سُہ تہِ چھُ کُنہِ کُنہِ ساتہٕ جٲیِز، مطلب ہر ہمیشہٕ نہٕ تٔتھی سۭتۍ. مسجِد چھِ اَمہِ غرضہٕ گژھُن کہِ یہِ چھُ اللہ تعالیٰ سُنٛد گَرٕ، اَتہِ چھِ عبادت کَرٕنۍ، اَتہِ گژھِ فٲیدٕ مِلُن، اَتہِ چھُ درسو تدریٖس، قۄرانٕچ تعلیٖم، باقٕے باقٕے چیٖز اَمہِ غرضہٕ خٲطر. بہرحال وَعبُد اللہ، اور عبادت کر اللہ تعالیٰ کی. عُعبُد کیٛاہ بَنہِ؟ فعلُ عمرٕن، فاعل چھُس مُستَتِر، تقدیٖر ہُہ اَنتا، اللہ بَنیٚس مفعوٗلٌ بِہِ. کُس کیٛاہ؟ کیٛاہ نہ، اَتھ گوٚو نہٕ تہِ کیٚنٛہہ، یِم چھِ الگ قٕسٕم اَکھ. تَمہِ پَتہٕ چھِ اللہ اَتھ بَنان مفعوٗلٌ بِہِ، ٹھیٖک چھا؟ سورُے بَنہِ یہِ جُملے فعلیہ، پَتہٕ چھِ یہِ جُڑِتھ پٔتمِس سۭتۍ ماتوٗف. وَلا تَزہَب لا اِلٰہِیہ لا اَنٛناہِیہ لا تَزہَب تُہ مَتجا الآنَ اِس وقت ییٚلہِ سوٗق بازار کہِ طرف. اگر وٕنکیٚنَس عبادتُک ٹایم چھُ، بازار چھُنہٕ گژھُن، ٹھیٖک چھا؟ گوٚو لاش لا اُنٛناہِیہ، تَزہَب چھُ فعلُن مُدارِعُن، فعلُن مُدارِعُن اگر تُہۍ لیٚکھِہوس مجزوٗمَن لیٚکھِہوس، کیٛاہ تَتھ آسہِ جزم پٔتۍ کِنۍ، ٹھیٖک چھا؟ تَمہِ پَتہٕ چھِ الآنَ کیٛاہ بَنہِ؟ الآنَ گوٚو اِس وقت ابی، آ یہِ چھِ ظرف، یہِ چھُنہٕ ٹایم بَدلاو اَسہِ، الآنَ اِس وقت، آ ظرف و زمان، شِبہُ الجُملہ، مفعوٗلٌ فی، فی الٰ کیٛاہ بَنیٚس؟ حرف و جر، سوٗق کیٛاہ بَنیٚس؟ اسم مجروٗر، شِبہُ الجُملہ، مُتعلِق بِل فعل، سورُے جُملے فعلیہ، پَتہٕ بَنہِ ماتوٗ پٔتمِس سۭتۍ. پَتہٕ وَنان یا ساجِدُ تعالٰی ہُنا، یا ساجِدُ تعالٰی، آ تۄہہِ پَریو اوترٕ یہِ شاید، نہ نہ گوٚو یہِ پوٚر اَسہِ اوترٕ، یُس یہِ تعالیٰ چھُ، ٹھیٖک چھا؟ تعالیٰ یہِ چھُ فعلُ عمرٕن، آ فعلُ عمرٕن چھُ یہِ، یہِ چھُ تیُتھ فعلِ عمر، حالانٛکہِ یِم باقٕے فعلِ عمر چھِنہ، تِمَن کیٛاہ چھِ أسۍ کَران؟ تِم کَتہِ پٮ۪ٹھ چھِ آسان؟ گۄڈٕ چھِ آسان تِمَن ماضی، پَتہٕ چھِ مُضارِعہ، پَتہٕ چھِ عمر. یہِ چھُ تیُتھ یَتھ منٛز نہٕ ماضی تہٕ مُضارِعہ چھِ، یہِ چھُ بِچور یتیٖم، آ یہِ چھُ زامُت یِتھَے کٔنۍ، تہٕ یہِ چھُ ڈیریکٹ فعلِ عمر تعالیٰ. اور اَتھ یُس مُضارِعہ چھُنہ بَنان، یہِ مونَس چھُ بَنان، سُہ چھُ تعالیٰ، تعالیٰ، ٹھیٖک چھا؟ دۄنوَیَن ہُنٛد معنی کیٛاہ چھُ؟ آو آو آجا، آ کَم ہِیَر. تہٕ ییٚمیُک چھُ اَسہِ جمع تہِ، اگر تۄہہِ یاد آسیو قۄرانَس منٛز چھُ آمُت تعالیٰ، چھُنہ آمُت تعالیٰ اِلٰى کلمۃٍ سوائم بیننا و بینکم، یِیِو تَتھ کلمَس کُن یُس تۄہہِ تہٕ اَسہِ درمیان سِملَر چھُ. کٕمَن یِوان وَننہٕ؟ اہلِ کِتابَن، آ. بہرحال گوٚو تعالیٰ چھِ وَنان یَتھ جایہِ، ییٚمِس یہِ تعالیٰ یا تعالیٰ یا تَتھ تہِ یی جمع، تَتھ تہِ یی جمع، البتہ تَتھ چھُ وٕچھُن تَتھ کُس ہیوٗ جمع چھِ، سُہ وٕچھو بیٚیہِ کُنہِ ساتہٕ. تعالیٰ وٕچھو، یا ساجِدُ اے ساجِد تعالیٰ ہُنا، اے ساجِد تُہ آجا یہاں پَر، ہُنا پوٚر اَسہِ راتھ تہِ،
یہ ظرف امیک معنی ہیر ہیر ٹھیک ہے یعنی یہاں پر آ جا ٹھیک یا حرف ندا ساجد منادا تعالی فعل امر فاعل چھس مستتر سہ چھ انت مراد چھ ساجد تو ہنا چھ ظرف مکان قریب کن بعید قریب تو یہ کیا بن پتہ مفعول بہ پتہ چھس ونان وقت آ شب الجملہ تہ بن وقتف ہاذہ الزہرۃ قطف یکتف اکتف معنی گو توڑ اور تو توڑ ہاذہ الزہرۃ ہاذہ ہاذہ ات کیا آمت تہ زہرۃ کن تا ٹھیک ہاذہ الزہرۃ اس پھول کو توڑ اس پھول کو اکتف کیا بن فعل امر فاعل تقدیر انت ٹھیک ہاذہ کیا گو نہ ہاذہ گو مفعول ہاذہ چھ مفعول بہ چھ نہ پتہ ہاں کت حس ہاذہ چھ یتھے چھ نہ مبنی آ یہ چھ یتھے آسان تو یہ بن مفعول پتہ اس زہرا چھ نہ یہ چھ ام سند بدل ٹھیک چھا کم سند بدل بدل چھو ترا تہ سمجھ یعنی یہ چھ ام سند بدل آمت بیا اور یہ رٹ برابر سوئی اعراب اس ہمس پہ آمت مفعول کیت آسان منصوب مگر ہاذہس آن فتح تر کیا جائے سہ مبنی زہراس کیا جائے تیل سہ مبنی کہین بہرحال تمہ پتہ چھس ونان ولا تقتف ولا اور تو مت توڑ اور تو مت توڑ تیل کا زہرا اس پھول کو تیل کا گو دور خطر لا چ لا اناہیہ تقتف چھ فعل مدارع مجزوم تیل کا چھ مفعول بہ ٹھیک چھا تیل کا چھ مفعول بہ زہرا تا چھ ام سند بدل ٹھیک چھا مکلیے تمہ پتہ چھ یا سعاد اے سعاد ادخلی وچھ حظ ہمس خطر چھ ادخل ہمس خطر چھ ادخلی آ لا اناہیہ سہ ؤنو تُہۍ اتھ تمہ پتہ چھ ادخلی المطبخ کچھ پھیلے نہ کتھ کٔنۍ چھِ امر سُے سُہ چھُ پتہٕ الگ سُہ چھُ اسہِ انڈرسٹوڈ پانے البتہ ہُتھ کٔنۍ چھِنہٕ أسۍ لیکھان اتھ کینٛہہ اتھ چھِ زیٹھ ترکیب اکھ سُہ ترٲیِو تُہۍ فِلحال أتی شاٹس منٛز لیکھُن یُتُے فِلحال یا سُعادُ اے سُعاد ادخلی تو داخل ہو جا المطبخ کس میں کِچن میں یا بنہِ حرف ندا سُعاد بنہِ مُدادا ٹھیٖک چھا ادخلی کیاہ چھُ فعل امرن فاعل مستتر تقدیرہ انت انت مونُس چھُ نہ آ المطبخ کیاہ بنہِ مفعول بہ منصوب ٹھیٖک تمہِ پتہٕ چھِ ونان وتبخی تبخا یتبخ اتبخ بنہِ ہُمِس خٲطر اتبخی بنہِ ییٚمِس خٲطر تو پکا تبخا یتبخو معنی گوٚو پکانا اور تو پکا اتعام کھانے کو ٹھیٖک چھا سورُے کیاہ بنہِ پتہٕ فعلیہ پتہٕ چھُ سُنان یا فاطمہ تو اے فاطمہ تعالی آ سُہ چھُ اسہِ انڈرسٹوڈ پتہٕ یُس نہٕ تعالی یہِ ہیوٗ ییٚمۍ سُنٛد مونس تعالی اے فاطمہ تو آجا ٹھیٖک چھا گوٚو یا گوٚو حرف ندا فاطمہ گوٚو منادا تعالی چھُ فعل امرن فاعل مستتر تقدیرہ انت جملہ فعلیہ پتہٕ چھُس ونان وجلسی جلسا یجلسو اجلس بنہِ ہمِس خٲطرٕ ییٚمِس خٲطرٕ کیاہ چھُ اجلسی اور تو بیٹھ بجواری امکی کیاہ گوٚو تُمہاری ماں کے ساتھ بجوار مطلب گوٚو ساتھ اپنی ماں کے ساتھ بیٹھ ٹھیٖک چھا اجلسی کیاہ بنہِ فعل امرن فاعل مستتر تقدیرہ انت بی گوٚو حرف جر جوار گوٚو اسم مجرور شبہ الجملہ متعلق بالفعل جوار گوٚو وہوا مضاف امی گوٚو مضاف الیہ وہوا مضاف کہِ گوٚو مضاف الیہ پٮ۪ٹھن پٮ۪ٹھ ٹھیٖک چھا مۄکلیو اسہِ درس امہِ پتہٕ چھِ اتھ تمریٖن پتہٕ چھِ ایٚگزرسایز یعنی یِمو چھُ ماضی تہِ اوٚنمُت مُضاریہ تہِ اوٚنمُت امر تہِ اوٚنمُت فعلہِ نہی تہِ اوٚنمُت ٹھیٖک چھا جیسے داخالہ اتھ کیاہ بنہِ مُضاریہ یدخلو امر کیاہ بنیس ادخل گوٚو مُذکر مونِس خٲطر ادخلی فعلہِ نہی مُذکر لا تدخل فعلہِ نہی مونس لا تدخلی یِتھے کٔنۍ قطف یکتف اکتف اکتفی لا تقتف لا تقتفی پتہٕ گوٚو لعیبہ
يلعب إلعب إلعبي لا تلعب لا تلعبي رفع يرفع ارفع ارفعي لا ترفع لا ترفعي ठीक छ करूब يكرب اقرب اقرب اقربي لا تقرب لا تقربي ठीक समझ गोवाज पको ब्रोकनस نعم قسم بات زياد لسن بات هو جالو تبوش هايس آز الحمد لله مقل واسي فلال فعلي نهي تبوش هايس بيا اخ چيز آز اخ چيز تجو ذهن اس منز اگر اس مثال کے طور پر لسنن منز يمشنا اسا يم لسنن منز يم يمز اگزامپل وغیرہ اگر نکاح چيز سمجھ تار کہیں اصل چ مین چيز قید گس سمجھ تار ٹھیک چھا کانٛہہ چیٖز توٚر نہٕ سَمٕجھ کِہیٖنۍ تٔج نہٕ سۄ عبارت پَرٕنۍ کِہیٖنۍ یہِ چھِ اِبتِدٲہی مرحلَس منٛز یِم چیٖز گژھان ٹھیٖک چھا اس لیے گژھِ نہٕ پریشان اِنسان گژھُن کینٛہہ مےٚ کیٛاہ گوٚو یہِ اَصلِچ قٲیدٕ سَمجھُن مین چیٖز چھِ قٲیدٕ پَتہٕ چھِ اَصلی اٮ۪کزامپٕل ہیٚکہِ اِنسان اَمہِ علاوٕ تہِ پَتہٕ بار بار رِپیٖٹ کٔرِتھ اَصلِچ قٲیدٕ سَمجھُن ٹھیٖک چھا وٕچھ اَسہِ پَکُن بیٛاکھ اَکھ چیٖز آز یُس پَرُن چھُ اَسہِ نوٚو فیل کیٛاہ چھُ پَرُن آ تہٕ سُہ تَتھ کُن پَکو أسۍ اِنشاء اللہ وۄنۍ اَتھ خٲطرٕ چھُو تۄہہِ پَنٕنۍ کٲڑۍ تھاوٕنۍ ییٚتی ییٚتی آ اگر تُہۍ اَتھ منٛز غیر حاضِر روٗزِو نٔتیٖجَتَن یہِ تَرِ نہٕ سَمٕجھ آ اِسلیے چھُس بہٕ یَژھان تہٕ بہٕ چھُس یِہوٚے یَژھان کہِ تُہۍ روٗزِو ہُشار وٕچھ حظ پھیلَن چھِ ڈِفرَنٛٹ ٹایپٕکۍ قٕسٕم ڈِفرَنٛٹ ٹایپٕکۍ قٕسٕم اَکھ قٕسٕم پوٚروُ تۄہہِ سُہ چھُو تۄہہِ پَیی زَمانے کہِ اعتبار کٔژ قٕسٕم چھِ شَباش مازی پوٗر اَسہِ مُظاہرا پوٗر اَسہِ تہٕ اَمر پوٗر اَسہِ ٹھیٖک چھا یہِ وٕچھ اَسہِ زَمانے کہِ اعتبار ٹھیٖک اَمہِ پَتہٕ وٕچھ اَسہِ بیٛاکھ یُس اَسہِ قٕسٕم وٕچھ سُہ وٕچھ اَسہِ لازِم تہٕ مُتعدی اعتبار لازِم تَتھ چھِ أسۍ وَنان ٹرٛانزیکٹِو اِنٹرٛانزیکٹِو انٛگریٖزی زبانہِ اَندَر مِثال کے طور پَر ٹرٛانزیکٹِو فیل تہٕ اِنٹرٛانزیکٹِو فیل تِم کیٛاہ گٔے ٹرٛانزیکٹِو ؤرٕب کیٛاہ گٔے تہٕ اِنٹرٛانزیکٹِو ؤرٕب کیٛاہ گٔے آ اِنٹرٛانزیکٹِو کیٛاہ گوٚو آ مِثال کے طور پَر أسۍ وَنو حامِد کِلڈ اےٚ سنیک یہِ کیٛاہ چھُ یہِ چھا ٹرٛانزیکٹِو کِنہٕ اِنٹرٛانزیکٹِو آ اگر أسۍ وَنو دِ ڈاگ بارکٕس یہِ کیٛاہ چھُ دِ ڈاگ بارکٕس یہِ کیٛاہ چھُ یہِ چھا ٹرٛانزیکٹِو کِنہٕ اِنٹرٛانزیکٹِو اَتھ ما چھُ اوٚبجیکٹ آ گوٚو بہرحال اَتھ دِیِو تُہۍ توتہِ پنٛنہِ جایہِ نظر وۄنۍ گوٚو اَسہِ پوٚر اَمہِ اعتبار لازِم تہٕ مُتعدی یہِ چھِ بیٛاکھ قٕسٕم تَمہِ پَتہٕ چھِ پھیلٕچ بیٛاکھ اَکھ قٕسٕم سُہ گوٚو یُس تۄہہِ سَمجھُن چھُ ضروٗری سُہ گوٚو صحت کہِ اعتبار اور اعتلال کہِ اعتبار اعتلال سَمجھ چھُ تَران بہٕ لیکھٕ عربی پٲٹھۍ مےٚ باسان آ اقسام الفعلی اقسام الفعل بِاعتِبارِ صِحَتِهِ وَاعتِلالِهِ اعتِلال ٹھیٖک چھا وۄلٹہٕ لفظ ہا گوٚو پھیلٕچ وٕٹھ سُہ ٹایپ چھِ اَسہِ پَرٕنۍ یِم کینٛہہ پھیل صحیح چھِ یِوان ماننہٕ صحیح پھیل صحیح مطلب کیٛاہ گوٚو شَباش صحیح یہِ چھُنہٕ ہُہ صحیح تہٕ غلط نہ یہِ چھُنہٕ صحیح غلط عربیَس منٛز اگر صحیح چھِنہ أسۍ وَنان صحت تَتہِ جو مُراد صحت مطلب گوٚو أمۍ سُنٛد یہِ کیٛاہ چھِ وَنان نہ صحت تہٕ بٮ۪مار تنٛدرُستہٕ تہٕ بٮ۪مار صحت چھُ مُراد یَتھ منٛز تنٛدرُستی تہٕ اعتِلال مُراد بٮ۪مار
گوف کیم فعل چ عربی زبان اندر یم زن صحیح مطلب کیم اعتبار تندرست چ تمن چن کوین قسم چ بیماری راسا بیا قسم چ تمن چ بیماری راسا ٹھیک چھا اشتم اعتبار پرون اس تا ایم اعتبار چ فعلس اس حضراتو ز قسم بنیادی طور کس قسم ز قسم اخ قسم چ تا چھ ونا الفعل الصحیح بیاکھ قسم چھِ تَتھ چھِ وَنان الفعل المعتل الفعل المعتل الفعل المعتل ٹھیٖک چھا کیٛاہ ووٚن مےٚ اَتھ چھِ عین یَتھ جایہِ صحیح تلو ٹھیٖک چھا گوٚو فعلٕچ سُہ قٕسٕم یَتھ أسۍ وَنان چھِ صحیح فعل مطلب گوٚو یِمَن نہٕ بٮ۪مٲرۍ آسان چھِ بیٛاکھ گٔے بٮ۪مٲرۍ لَد معتل گٔے بٮ۪مٲرۍ لَد فعل ٹھیٖک چھا تہٕ وۄنۍ چھِ سوال یِم صحیح فعل چھِ اَسہِ یِم کۭتیاہ چھِ اَسہِ یِم کٕم چھِ اَسہِ عربی زبانہِ اَندَر یِم چھِ حضراتو اَسہِ ترٛیٚیہِ قٕسمٕکۍ عربی زبانہِ اَندَر آ بہٕ لیکھمو تۄہہِ اَمِکۍ خاکٕے حظ جِہاز یِم چھِ اَسہِ ترٛیٚیہِ قٕسمٕکۍ گۄڈنِچ قٕسٕم چھِ تَتھ چھِ وَنان الفعلُ السالم الفعلُ السالم ٹھیٖک چھا الفعلُ السالم دوٚیِم قٕسٕم چھِ تَتھ چھِ وَنان الفعلُ المحموٗز الفعلُ المحموٗز محموٗز اور تَمہِ پَتہٕ چھِ حضراتو ترٛیٚیِم قٕسٕم تَتھ چھِ وَنان الفعلُ المُضعفُ الفعلُ المُضعفُ ٹھیٖک چھِ حظ مُضعفُ الفعلُ المُضعفُ یِمَن فعلَن چھِ أسۍ وَنان صحیح فعل کیٛازِ یِمَن چھِنہٕ بٮ۪مٲرۍ یِوان لَبنہٕ یِمَن چھِنہٕ بٮ۪مٲرۍ یِوان لَبنہٕ کیٚنٛہہ ٹھیٖک چھا اور ہر أکِس چھِ پَنٕنۍ الگ الگ ڈیفنیشَن ٹھیٖک چھا تہٕ گۄڈنٮ۪تھ چھِ اَسہِ اگر أسۍ بہتر زانو أسۍ زانو گۄڈٕ یِمَن دۄن ہٕنٛز ڈیفنیشَن کیٛاہ چھِ صحیح کَتھ وَنو بٮ۪مٲرۍ کَتھ چھِ وَنان ٹھیٖک چھا بہٕ وَنہٕ عربی پٲٹھۍ اگر تُہۍ پنٛنہِ جایہِ اردوٗ پٲٹھۍ سُہ نوٹ کٔرِو ٹھیٖک چھا سُہ گوٚو زیادٕ بہتر کیٛازِ عربی لیکھو نہٕ أسۍ تِتھ کٔنۍ کینٛہہ سُہ گژھیو مُشکِل وٕچھو صحیح فعل کَتھ چھِ وَنان فرماوان صحیح فعل ہسا گوٚو سُہ ہُو الفعل الذی خلت حروفہُ من ای حرف من حروف العلہ الواو الیاء الالف صحیح فعل چھِ تِمن فعلن وَنان یِمن اندر نہٕ حروف علت آسن لبنہٕ یِوان کینٛہہ حروف علتو منٛز کانٛہہ حرف تہِ آسہِ لبنہٕ یِوان وٕچھ سوال یِم حروف علت کَم چھِ اَتھ خٲطرٕ چھُ تھوڑا پَتھ کُن گژھُن اَسہِ تۄہہِ آسیو یاد اَسہِ پوٚر حروف الحجا ایا کٔژ چھِ تِم اَٹھووُہ چھُنہٕ حظ ٹھیٖک چھا تَتھ تہِ گژھن وۄنۍ زٕ قٕسٕم اَسہِ آ حروف الحجا ایس تہِ گژھن زٕ قٕسٕم الحجا ایا گوٚو حجا ایا یِم اَسہِ اَٹھووُہ حروف چھِ یِم چھِ دۄیہِ قٕسمٕکۍ اَکھ چھِ الصحیحہ دوٚیِم چھِ اَسہِ العلہ گوٚو کینٛہہ لیٹٲرٕز چھِ اَسہِ تِم عربی زبانہِ اَندَر یِم صحیح چھِ اور تِمَن ہٕنٛز تعداد چھِ واریاہ زیادٕ اور کینٛہہ لیٹَر چھِ تِم یِم بٮ۪مٲرۍ لیٹَر چھِ تِم چھِ صرف ترٛےٚ اِسلیے لیکھوکھ أسۍ تِمَے ترٛےٚ اَسہِ کَتہِ چھِ باقٕے لیکھٕنۍ ٹھیٖک تِمَن چھِ وَنان حروف ال اللہ تَتھ منٛز چھِ یِوان واو الف تہٕ یا
ییٚلہِ بٮ۪مار چھُنہ بٮ۪مار گژھان چھِنہٕ حظ تُہۍ تہِ ٲسِو کٲنٛسہِ بٮ۪مارَس سۭتۍ کُنہِ ساتہٕ پَتہٕ چھِ تٔمِس دَگ کَران پَتہٕ چھِ تٔمِس یِمَے ترٛےٚ حرف ژَلان نیٖرِتھ تَتھ حظ کیٛاہ وَنان سُہ وٲے چھا وَنان گوٚو یِم چھِ تَمَے بٮ۪مارِ لَتہٕ حرف یِم چھِ بٮ۪مارَس تہِ ژَلان نیٖرِتھ چاہے سُہ عربی بٮ۪مار ٲسۍتَن سُہ اُردو بٮ۪مارِ ٲسۍتَن سُہ کٲشُر بٮ۪مار ٲسۍتَن سُہ انٛگریٖزی بٮ۪مار ٲسۍتَن ہر أکِس ژَلہِ یِہوٚے لفظ نیٖرِتھ اَکثر و بیشتَر چھِ یی یِوان وٕچھنہٕ گوٚو وٲے چھِ یِم وٲے چھُو تۄہہِ یاد تھاوٕنۍ یِمَے وٲے چھِ تجویٖدَس منٛز یِوان ماننہٕ حروٗفے مَدہ یِمنٕے چھِ وَنان حروٗفے مَدہ تَتہِ اور یِمَے چھِ ییٚتہِ حروٗفے اِلہ بٮ۪مٲرۍ لَد حروٗف آ گوٚو یِم اَتہِ توٚروُ تۄہہِ پانَے سَمٕجھ یہِ کہِ یِم قٕسٕم یِم زَن آسَن نہ یِمَن منٛز آسَن یِم ترٛےٚ کُنی جایہِ آسَن یِہوٚے چھِنہ ڈیفِنیشَن کَمِچ صحیح پھیلٕچ یعنی صحیح پھیل چھِ تَتھ پھیلَس منٛز تَتھ پھیلَس وَنان یَتھ منٛز نہٕ یِمو ترٛیو حرفو منٛز کانٛہہ حرف تہِ یی لَبنہٕ تَتھ چھُ وَنان صحیح پھیل یہِ کیٛاہ گوٚو تیٚلہِ معطل یِہوٚے اَمِچ ڈیفِنیشَن اگر أسۍ وٕچھو ہُوَل فیل کانا احدُ احرُفی ہِل اَصلِیہ حرفُ اِلہ الواوُ ولیا او وَل علیفُ دَپان ییٚمہِ کٮ۪ن اَصلی حرفَن اَنٛدَر اَصلی حرف کیٛاہ گوٚو یِم پھیلَس پَنٕنۍ اَصلی حرف آسان چھِ مِثال اَصلی حرف حرف گوٚو فا عین تہٕ لام یہِ گوٚو پھیلَس پَنُن اَصلی حرف یِم چھِنہٕ اَتھ منٛز ایڈ آمٕتۍ کَرنہٕ زایِد کیٛازِ پھیلَس یُس اَصلی حرف چھُ تِم چھِ ترٛیٚیہِ فا عین تہٕ لام دَپان ییٚمہِ کٮ۪ن اَصلی حرفَن اَنٛدَر ترٛیو منٛز أکِس منٛز یِمو منٛز کانٛہہ یی لَبنہٕ تَتھ چھِ وَنان معطل سَمٕجھ چھُو تَران کیٛاہ ووٚن مےٚ پھیلہِ معطل چھِ تَتھ پھیلَس وَنان یَتھ منٛز یِمو بٮ۪مارِ لَدو منٛز کانٛہہ تہِ یی لَبنہٕ مگر اَصلِیَن منٛز فا عین تہٕ لام یِم زَن اَسہِ سِٹٮ۪نڈاڈ چھِنہ یِمو منٛز یی کُنہِ منٛز تہِ لَبنہٕ تَتھ چھِ وَنان معطل کیٛاہ چھِ وَنان ٹھیٖک چھا اَتھ تہِ چھِ ٹایپ پَنٕنۍ وٕچھتَم آسہِ لٮ۪کھٕنۍ گۄڈنٮ۪تھ لٮ۪کھو أسۍ یہِ خاکہ پَتہٕ پَرون أسۍ یہِ وارٕ وارٕ سورُے اَکے ساتہٕ سُہ اَکے ساتہٕ نہٕ کیٚنٛہہ یِنہٕ والٮ۪ن نٮ۪صلَن منٛز گۄڈنِچ قٕسٕم چھِ یَتھ حضراتو یعنے معطلَس معطلَس یُس وۄنۍ شُرۍ زایہِ تَتھ منٛز چھُ گۄڈنیُکُے شُر أمۍ سُنٛد آ تَتھ منٛز یُس گۄڈنیُکُے أمۍ سُنٛد فرزَن چھِ تٔمِس چھِ وَنان المِثال المِثال ٹھیٖک چھا اور أمۍ سُنٛد دوٚیِم شُر چھُنہ تٔمِس چھِ وَنان الاجوف اور أمۍ سُنٛد یُس ترٛیٚیِم شُر چھُنہ تٔمِس چھِ وَنان الناقِص المِثالُ الاجوفُ الناقِصُ ٹھیٖک چھا یِمَن چھُ دوٚیِم ناو تہِ یِمَن چھُ ٹاٹھ یار تھوڑا گَرِ زیادَے پانَس مٲلۍ مٲج کوٚرمُت تہٕ چوٗنٛکہِ ہورٕ چھِ یِم بٮ۪مٲرۍ لَتہٕ تہِ آسان دوٚپُکھ نہ یِمَن تھاوو بیٛاکھ ناو تہِ أسۍ تہٕ بیٛاکھ ناو دیُتُکھ یِمَن مِثال حظ دیُتُکھ بیٛاکھ ناو أمِس تھووُکھ ناو کیٛاہ ووٚنَس آ ییٚمِس تھووُکھ ناو معطلُل فا معطلُل فا ییٚمِس تھووُکھ ناو معطلُل عین معطلُل عین ییٚمِس تھووُکھ ناو معطلُل لام فُکُر توٚروا کِنہٕ نہ سَمٕجھ چھا تَران کیٛاہ ووٚن مےٚ یہِ چھُنہ اَمے اعتبار اَنڈَرسٹُڈ مطلب گوٚو اگر اَسہِ پھیل کِس فا کٔلمَس منٛز سٹاٹِنٛگ پھیلُک یُس فا کٔلمہٕ چھِ اگر تَتھ منٛز یی لَبنہٕ حرفے اِلتو منٛز کانٛہہ واو الف تہٕ یا تَتھ وَنو مِثال تَتھ وَنو معطلُل فا فاس سۭتۍ چھِنہ تَران سَمٕجھ گوٚو یہِ چھُ فاس منٛز یہِ حرفہِ علت اچھا اگر حرفہِ علت یی لَبنہٕ سٮ۪نٹَرَس منٛز
عين كلمس مس تات ونو اس معطل العين اجوف كيا تشس ونا كاز كي جوفن گي يرد اور يرد چن ياد جي اسا يرد چن خرس مس اسا اس سنٹر اسا ٹھیک بیا گو نا کس نا کس مطلب گو يل پھیل کس لام كلمس مس حرف التي لام شتے مت بر سمجن گو ي تقسيم كي مت بر چ همو تريو ليٹرز كي مت بر فا كلمه عين كلمه لام كلمه ٹھیک چھا امن چھ بیا بوئے تہ زامن مگر ور آ دوبک نہ حظ سُہ تہِ ژٹُن ژٲنُن اتھ منٛز سُہ تہِ پیوٚو اسہِ انُن وتھ منٛز آ سُہ کوٚڑُکھ تھوڑا الگٕے کُن تٔمِس تھوٚوُکھ ناو الفیٖف کیاہ تھوٚوس ناو یہِ چھُ یِمن ور بوے ٹھیٖک چھا أمِس کیاہ تھوٚوُکھ ناو لفیٖف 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 اور لفیٖفس زاے پنٕنۍ شُرۍ پتہٕ برونٛہہ کُن زٕ شُرۍ کٔمِس تانۍ چھُ فون چلان لفیٖف ٹھیٖک چھا لفیٖفس زاے زٕ شُرۍ چوٗنٛکہِ یہِ اوس الگٕے تہٕ یہِ چھُ نٮ۪برٕ شاید تہٕ لفیٖفس زاے زٕ شُرۍ أکِس شُرِس تھوٚوُکھ ناو مکروٗن مکروٗن کیاہ تھوٚوُس ناو بیٚکِس تھوٚوُکھ ناو مفروٗق مفروٗق ٹھیٖک چھا اچھا گۄڈٕ سَمجھو أسۍ وۄنۍ یہِ لفیٖف کیاہ گوٚو ہُہانا توٚر اَسہِ سَمٕجھ سُہ اوس کمہِ اعتبار فا کلمہ عین کلمہ لام کلمہ یہِ لفیٖف کیاہ چھُ یہِ کیازِ درٛاو الگ دوٚپُکھ لفیٖف ہسا گوٚو سُہ فعل یتھ ییٚلہِ ہسا ایٹ اےٚ ٹایم دۄنوَے زٕ حرفے یِلت علت یِن اَکے ساتہٕ ہُمَن منٛز چھِنہٕ اَکے ساتہٕ یِوان مِثال کے طور پر أسۍ نِمو جالا سا جیٖم لام تہٕ سیٖن اَتھ منٛز ہیٚکہِ اَکھ ٲسِتھ ترٛیو حرفو منٛز ہیٚکہِ اَکھ ٲسِتھ پَتہٕ سُہ فا کٔلمَس منٛز چھا لام عین کٔلمَس منٛز چھا لام کٔلمَس تِم دِمو أسۍ تِم ترٛےٚ ناو یَتھ ییٚتہِ دوٚپُکھ نہ حظ لفیٖف گوٚو سُہ ییٚلہِ دۄن حرفَن منٛز یِنو حرفے علت فا کٔلمَس منٛز تہِ یِیو عین کٔلمَس منٛز تہِ یِیو یا کُنہِ ساتہٕ یِیو فا کٔلمَس منٛز یا یِیو لام کٔلمَس منٛز تَتھ تھوٚوُکھ نہ لفیٖف سَمجھ چھُو تَران رِپیٖٹ کٔرِو رِپیٖٹ یَتھ منٛز دۄن جایَن یِن حرفے علت پَتہٕ آ دۄن جایَن زٕ قٕسٕم کیٛازِ کَریس وٕچھو کَمہِ اعتبار مکروٗن تھوٚو اَسہِ اَمہِ موٗجوٗب ناو ییٚلہِ ہسا حرفے علت اَکے جایہِ گژھن جمع مِثال فا تہٕ عین یا عین تہٕ لام أکسٕے جایہِ گژھن جمع ٹھیٖک چھا اچھا مفروٗق کیٛازِ تھوٚوَس ناو مفروٗق مطلب گوٚو ییٚلہِ یہِ حظ کیٛاہ چھِ وَنان حرفے علت یِن زٕے مگر اَکھ آسہِ فا کٔلمہ بیٛاکھ آسہِ لام کٔلمہ منٛزباگ آسہِ صحیح حرف ٹھیٖک چھا یہِ چھُ فِلحال مُختصر طور أمۍ یِمَن تَمام پھیلَن ہُنٛد خاکہ یِم چھِ اَسہِ پَرٕنۍ سٲری یِنہٕ والٮ۪ن درسَن منٛز یِنہٕ والٮ۪ن لیسنَن منٛز فِلحال تُلو أسۍ آز یُس اَسہِ پَرُن چھُنہ آز کَتہِ ہٮ۪کو تُلِتھ ٹایم گوٚو تہٕ یُس اَسہِ آز پَرُن اوس سُہ چھُ اَسہِ صِرف پَرُن مِثال مگر مِثالٕچ تہِ چھِ پَتہٕ ٹایپَس مِثالٕچ زٕ قٕسٕم أمِس تہِ زانہِ پَنٕنۍ شُرۍ زٕ أمۍ دوٚپ ہے لفیٖف بوے اوس اَسہِ الگ تٔمِس زاے زٕ شُرۍ بہٕ کیٛازِ روزٕ پَتھ آ أمِس تہِ زاے زٕ شُرۍ أمِس آو گۄڈنیُک شُر تٔمِس تھوٚوُکھ ناو مِثالے واوی بیٚکِس تھوٚوَس ناو مِثالے یایی ییٚمِس تہِ زاے زٕ شُرۍ أکِس تھوٚوُکھ ناو اجوفے واوی بیٚکِس تھوٚوُکھ ناو اجوفے یایی ییٚمِس تہِ زاے زٕ شُرۍ ییٚمۍ دوٚپ أکِس تھاو بہٕ ناو ناکِسے واوی بیٚکِس تھاو ناو ناکِسے یایی اور ہر اَکھ اَکھ یی اَسہِ یِنہٕ والٮ۪ن درسَن منٛز سٲری اَکہِ پَتہٕ اَکھ اَکہِ پَتہٕ اَکھ اَکہِ پَتہٕ اَکھ مگر اَتھ خٲطرٕ چھِ کٲڑۍ اَمہِ موٗجوٗب تھاوٕنۍ زیادٕ اِنسانَس یَلہٕ کیٛازِکہِ اَگر تُہۍ بہٕ اَکھ مِثال آز دِمو اَکھ مِثال وٕچھو یہِ گوٚو کٕلیَر فِلحال ہاں یوٗتاہ چھا کٕلیَر یہِ لَگہِ اَتھ یی مَزٕ بٔڑِس پٮ۪ٹھ وٕچھو مِثال چھِ وَسَلا یہِ چھُنہ فیل مازی وَسَلا معنی گوٚو پہنچنا وَسَلا پہنچنا اَتھ ییٚلہِ أسۍ مُظاہرہ چھِنہ بَناوان اچھا یہِ چھا مِثال یہِ چھا اجوف کِنہٕ ناکِس تَلہٕ حظ ؤنِو یہِ کیٛاہ روٗدوٕ تۄہہِ یاد وَسَلا
متعدی تُہۍ کوٚت وٲتِو متعدی أسۍ چھِ یہِ اوٚتانۍ وٕچھ مِثال مِثال یہِ چھا مِثال یہِ چھا اجوف کِنہٕ یہِ چھِ ناقِس مِثال کیٛازِ فا کٔلمَس منٛز چھِ حرفِ علت چھِنہٕ حظ یِم زٕ حرف چھِ صحیح حرف چھِنہٕ تہٕ اَتھ چھِ أسۍ اَتھ یُس پھیلَس چھِ أسۍ وَنان مِثالے واوی یہِ چھِ اَسہِ توتہِ پَرُن برونٛہہ کُن مِثالے واوی کیٛازِکہِ فا کٔلمَس منٛز چھِ واو آمُت تَتھ چھِ وَنان مِثالے واوی اچھا یِتھِس پھیلَس ییٚلہِ أسۍ مُظاہرا چھِنہ بَناوان وٕچھو کیٛاہ چھِ بَنان یسیٖلو واو کوٚت گوٚو یِہوے چھُنہ سَمجھُن کیازِ گِریو یِم چھِ بٮ۪مارِ نَدٕ آسان یِم چھِنہٕ پَتہٕ برداش کران یِمن پانَس سۭتۍ تھاوان یِم چھِ دَپان کینٛژھا کٔرِن یہِ ہَٹٲیُن ٹھیٖک چھا اِسلیے ہُتہِ اوس یہِ نَتہٕ چھِ اَصلی حرف فا عین لام دوٚپُکھ نہ حظ مُظاہرس منٛز کَرو نہٕ أسۍ یہِ برداش گِرٲیِن اَتہِ روٗدۍ زٕے وُہ سیلو یا چھِ حرفے ہیٚمیُک مُظاہرا ییٚلہِ وۄنۍ اَمر تُہۍ اَتھ بَنٲیِو تَلہٕ حظ اَمر کیٛاہ بَنہِ اَتھ اَتھ بَنہِ اَمر سِل صرف سِل اِنسان گژھِ پریشان بہٕ اوسُس ہُتہِ وَنان اِجلِس سُہ اوس یوٗتاہ بوٚڑ اَمر بَنان یہِ سِل کیٛازِ بَنیٛو یُتُے گوٚو تِمَن وَنو أسۍ تِژھ پھِرِ کہِ اَتھ ہا گٔے تعلیٖل منٛز تعلیٖل مطلب گوٚو اَتھ اوس بٮ۪مٲرۍ لَد منٛز آمُت اَسہِ ہا پیوٚو آپریشَن کَرُن اَتھ اوس ہا پیوٚو الگ دَفا کَرُن تَمے موٗجوٗب ہاسے روٗد پَتہٕ یُتُے سِل مِثال بیٛاکھ مِثال دِمو بہٕ یہِ اوس تۄہہِ مِثالٕچ مِثال قولا یہِ تہِ آسیو تۄہہِ پوٚرمُت اَکثر حدیٖثَن منٛز تہِ چھِ یِوان وغیرہ وغیرہ قولا کیٛاہ گوٚو اُس نے کہا ماضی ماضی یہِ کُس یہِ چھا مِثال اجوف چھا کِنہٕ ناقِس چھِ مٔنٛزِم اجوف پَتہٕ چھِ سوال یہِ چھا اجوفے واوی کِنہٕ یایی یہِ چھُ تھوڑا مُشکِل پَرزناوُن اَتہِ چھِ الف آمُت وۄنۍ چھا سوال یہِ چھا واوی کِنہٕ یایی اَتھ چھِ پٮ۪وان تعلیٖل کَرٕنۍ اَسہِ تعلیٖل کَران کَران چھِ أسۍ واتان أسۍ دَپو یہِ اوسو اَصلی یِتھ پٲٹھۍ یِتھ پٲٹھۍ کوالا اَصلی اوس یہِ کوالا کیٛاہ اوس آ کوالاہَس پَتہٕ ییٚلہِ واوَس گٔے تعلیٖل سُہ چھُ زیوٗٹھ مَسلہٕ شاٹَس منٛز پَتہٕ بَنووُکھ یہِ الف بَنے یہِ الف کوالا اوس یہِ مُظاہرا بَنے اَتھ یَک وُلو کیٛاہ بَنیس وُلو یَک وُلو پَتہٕ گٔے تَتھ تہِ تعلیٖل بَنیس سُہ یِتھ پٲٹھۍ یَکوٗلو بہرحال یَکوٗلو ییٚلہِ یِتھِس ہِیِس بَناوو أسۍ پھیلہِ اَمر یہِ کیٛاہ اوس شَباش تَکوٗلو چھا ٹھیٖک تَکوٗلو پھیلہِ اَمرَس منٛز کیٛاہ چھُ گِرو تا ٲخری عرفہٕ جَزم اَتہِ کیٛاہ روٗد کوٗل چھنا یَتھ تہِ جَزم یَتھ تہِ جَزم کوٗل زٕ حرف گٔے جَزمہٕ وٲلۍ جمع گٔے نہ حمزے وَسَل ہٮ۪کو نہٕ ایڈ کٔرِتھٕے حمزے عارضی ما چھِ اَتھ ایڈ کَرُن کیٛازِ چھِ أسۍ تیٚلہِ اَنان ییٚلہِ نہٕ گۄڈنِکِس حرفَس جَزم آسہِ یَتھ چھُ وٕنکیٚنَس پیش تہٕ گوٚو بَنیٛا نہ یہِ کوٗل گٔے جَزم وٲلۍ زٕ جمع روٗل چھُ یہِ کہِ پھیلہِ اَمرَس منٛز ہٮ۪کَن نہٕ جَزم وٲلۍ زٕ اَکے ساتہٕ روٗزِتھ اَکُے گژھِ روزُن وۄنۍ دوٚپُکھ گِراوو ہَسَے آپریشَن کٔرِوُس کُس ہیوٗ گِراوو اَصلی گِراوو نہ کِنہٕ بٮ۪مٲرۍ لَتہٕ گُراوُن بٮ۪مٲرۍ لَتہٕ مۄکلیا بٮ۪مٲرۍ لَتہٕ اَتہِ کیٛاہ روٗد کُل کُل ہُو اللہ احد یِتھَے کٔنۍ چھُ یہِ بَنان ٹھیٖک چھا اور یِتھَے کٔنۍ بَنہِ پَتہٕ بَنیٛا نہ اَمر حالانٛکہِ اوس کیٛاہ یہِ کاوالا بَنیٛا کیٛاہ کُل گوٚو یِمَن بٮ۪مارِ لَدَن چھِ یِہوٚے پریشٲنی اَتھ چھِ پٮ۪وان کٲڑۍ تھاوٕنۍ یَلہٕ نہ اَتھ گوس کیٛاہ گوٚو کِتھ کٔنۍ اَصلی حرف کوٚت گوٚو پَتہٕ کیٛاہ گوس پَتہٕ کیٛاہ گوس یِمَن چھِ پٮ۪وان پَتہٕ گَردانہِ منٛز تہِ تھاوُن دھیان کیٛازِ گَردانہِ منٛز تہِ چھِ یِم گِران آ ہر کُنہِ جایہِ پٮ۪وان دھیان تھاوُن اَتھ گوٚو تُہۍ پار تُہۍ زٲنۍزیو تُہۍ زیوٗنو پھیل پھیلَس منٛز گوٚو تُہۍ کامیاب اِنشاء اللہ اَتھ منٛز گژھِ کیٚنٛہہ کَمزوٗری وغیرہ ہورٕ چھِ گژھان پرٛابلِم پَتہٕ سُبحانک اللہ وَ بِحمدِک